ونور أبصارنا ونور أولنا ونور آخرنا ونور ظاهرنا ونور باطننا وملجأنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. وقال الله تعالى في شأن النبي: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت سان، اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم عليهم صلاة وسلاما، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. برائے کرم چھِ أسۍ أمِس گاڑِ وٲلِس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، یہِ ڈالہِ اَمہِ وَتہِ پٮ۪ٹھ گٲڑۍ، برائے کرم۔ اگر أمِس تام سٲنۍ آواز واتان چھِ، اِنسٲنیتن کوٚر اَسہِ أمِس ژورِ لَٹہِ رِکویسٹ، یہِ ڈالہِ پنٕنۍ گٲڑۍ، کیازِ یِمن چھِ انتظامیہس اَمہِ سۭتۍ واریاہ دِقت گژھان۔ برائے کرم یہِ ڈالہِ پنٕنۍ گٲڑۍ حض۔ فرش مخمل پہ اے سونے والو، قبر میں تم کو سونا پڑے گا۔ فرش مخمل پہ اے سونے والو، قبر میں تم کو سونا پڑے گا۔ اپنے اعمال کا جائزہ لو، ورنہ قبر میں رونا پڑے گا۔ اپنے اعمال کا جائزہ لو، ورنہ قبر میں رونا پڑے گا۔ چھوڑ دے زندگی کا یہ میلہ، جائے گا تو یہاں سے اکیلا۔ چھوڑ دے زندگی کا یہ میلہ، جائے گا تو یہاں سے اکیلا۔ خوبصورت حسیں یہ بدن ہے، اس کو بے جان ہونا پڑے گا۔ خوبصورت حسیں یہ بدن ہے، اس کو بے جان ہونا پڑے گا۔ فرش مخمل پہ اے سونے والو، قبر میں تم کو سونا پڑے گا۔ چار یاروں کے کاندھے پہ جس دن تیری بارات نکلے گی گھر سے، چار یاروں کے کاندھے پہ جس دن تیری بارات نکلے گی گھر سے، پہن کے کفن کفن کا ایک جوڑا، جب جنازہ میں سونا پڑے گا۔ پہن کے کفن کا ایک جوڑا، جب جنازے میں سونا پڑے گا۔ فرش مخمل پہ اے سونے والو، قبر میں تم کو سونا پڑے گا۔ خاک سے یہ بنا جسم تیرا، خاک میں ہی یہ جب جا ملے گا۔ واز خوان چھُ قرآن حدیث واز پران، شٲعرن چھُ سورُے قرآن حدیث ییٚتھۍ منٛز اوٚنمُت۔ کتھ منٛز؟ قبرِ ہُنٛد منظر کران سورُے بیان پننٮ۪ن یِمن الفاظن اندر۔ خاک سے یہ بنا جسم تیرا، خاک میں ہی جب جا ملے گا، ایک روز یہاں پہ تو آیا، ایک روز تو جانا پڑے گا۔ فرش مخمل پہ اے سونے والو، قبر میں تم کو سونا پڑے گا۔ اپنے اعمال کا جائزہ لو، ورنہ قبر میں رونا پڑے گا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ چونکہ مےٚ دوٚپ محترم مولانا شبیر احمد تانتری صٲب شاید غٲر حٲضِر، تہٕ مےٚ دوٚپ بہٕ کرٕ پانے تھوڑا شروٗعات، تہٕ مگر یِمو اوٚن تشریٖف، چونکہ أسۍ دِمو یِمنٕے دعوت، یِم یِن برونٛٹھ کُن۔ اَمہِ پتہٕ چھِ أسۍ مکرم مولانا منظور احمد سعیدی صٲب، یِم ضلع نگران پلوٲمِس چھِ تحریک صوت الاولیاءس، تہٕ یِمن چھُ اَمہِ پتہٕ انشاءاللہ دعوت۔ مگر أمِس برونٛٹھ یِن محترم شبیر صٲب، یِم بوزناوَن قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، خصوصا على أفضلهم وخاتم النبيين وعلى آله وصحبه أجمعين. أما بعد، فقد قال الله تعالى في القرآن المجيد، فاستعذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. وعن أبي سعيد الخدري رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: اتقوا فراسة المؤمن فإنه ينظر بنور الله. ہاتھ ہے اللہ کا بندۂ مومن کا ہاتھ، غالب و کارآفرین، کارکشا، کارساز، خاکی و نوری نہاد، بندۂ مولا صفات، ہر دو جہاں سے غنی، اس کا دل بے نیاز، اس کی امید یہ قلیل، اس کے مقاصد جلیل، اس کی ادا دلفریب، اس کی نگاہ دلنواز۔ من کجا تعریف پاکاں از کجا، من کجا تعریف پاکاں از کجا، اولیا دانند قدر اولیا۔ او ہما در پردۂ عزت نہاں، رب عزت نیک داند قدر و شاں۔ دل بینا بھی کر خدا سے طلب، آنکھ کا نور دل کا نور نہیں۔ آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. تمام حمد و تعریف پروردگار عالمینس کُن، ییٚمۍ پروردگار عالمینن أسۍ بیٚیہِ اکہِ پھِرِ یتھ مقدس موقعس پٮ۪ٹھ تہٕ یتھ سعادت مند دۄہس پٮ۪ٹھ، ییٚمِس ولی کاملہِ سٕنٛدِس دامنس اندر بیٚیہِ اکہِ لٹہِ بُلٲے، بیٚیہِ ٲسِن درود و سلام بر ذات اقدس محمد عربی صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، تمام سامعین کرامن، یِمن تانۍ میٲنۍ آواز واتان چھِ، میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ مےٚ چھُنہٕ ییٚتٮ۪ن واز پرُن، بہٕ اکھ ادنا خادم ییٚمہِ زیارتُک، ییٚتٮ۪ن رۄبہٕ سٕنٛدِ فضلہٕ تہٕ ییٚمِس ولی کامل سٕنٛدِ نظرِ مبارکہٕ بلا علم تہٕ بلا عمل بہٕ یتھ مقامس پٮ۪ٹھ رۄبن یہِ ذمہٕ دٲری عطا کٔرمٕژ چھِ۔ ییٚتٮ۪ن ییٚلہِ آفتاب آسن گۄہن، پتہٕ چھنہٕ شمعن ہٕنٛز ضروٗرت آسان کینٛہہ۔ شمہٕچ کٲم چھِ آفتابہٕ ورٲے۔ چونکہ ییٚتٮ۪ن چھِ مبلغ حضرات، علماء عظام تشریف آور۔ کینٛژو حضراتو چھُ تشریف اوٚنمُت، کینٛژن حضراتن چھُ تشریف انُن۔ یِم چھِ علمٕکۍ سمندر۔ تہٕ یِمن برونٛہہ کنہِ کیٛاہ کرٕ بہٕ ییٚتٮ۪ن بیان؟ چونکہ وۄنۍ میٖج یہِ سعادت ییٚتٮ۪ن ابتدٲئی طور ییٚمہِ تقریٖبہِ ہٕنٛز، یۄس تقریٖب أسۍ یادگارس منٛز مناوان چھِ، جناب سید نجم الدین بغدادی رحمت اللہ علیہ سٕنٛدِس یادس اندر۔ چونکہ بہٕ کرٕ کینٛہہ اکھ زٕ گُزٲرِشات ییٚتٮ۪ن عرض۔ اُمید چھم اگر نہٕ مےٚ ییٚتٮ۪ن عرض کرِ تگُن، مگر تُہۍ چھِو باہوش، تۄہہِ تگہِ اشارتن اندر پانہٕ مانہٕ ژارُن۔ امے حوالہٕ، ییٚمے دۄہ حوالہٕ کہِ یہِ چھِ یتھ بستی اکھ سعادت اکھ۔ ییٚتٮ۪ن چھُ مدفن ییٚمِس ولی کامل، یِمن ہُنٛد چھُنہٕ یہِ محض اکھ زیارتٕے یوت، بلکہِ یِم چھِ مدفن ییٚتٮ۪ن، یِہُنٛد قبرِ مبارک چھُ، یِم چھِ آمٕتۍ اتھ خاکے پاکس سپرد اتی کرنہٕ۔ یہِ چھِ سعادت یتھ بستی۔ أسۍ کیٛاہ ہٮ۪کو یِہٕنٛز شان ییٚتٮ۪ن بیان کٔرِتھ؟ یِہٕنٛز شان کرن پانہٕ بیان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ، فرماوان، الا خبردار، ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یِم یِم رۄبہٕ سٕنٛدۍ ولی چھِ آسان، رۄبہٕ سٕنٛدۍ ٹٲٹھۍ چھِ آسان، یِمن رۄبہٕ سُنٛد قُرب چھُ آسان حٲصِل گوٚمُت، یِمن نہ کانٛہہ خوف، نہ کانٛہہ غم، نہ دُنیٲیی اعتبار، نہ عقبٲیی اعتبار، یِم چھِ تھٲمٕتۍ رستگار پروردگار عالمین۔ چونکہ یُس مےٚ حدیث مبارک ییٚتٮ۪ن تلاوت کوٚر، تمے حوالہٕ کرٕ بہٕ اکھ زٕ گُزٲرِشات مختصر کم قلیل وقتس اندر، تِکیازِ مےٚ گوٚو پانسٕے یِنسٕے منٛز دیری۔ حالات گٔے تِم کہِ بہٕ ہیوٚکُس نہٕ سُلہِ نیٖرِتھ۔ فرماوان رسول اکرم صلی اللہ علیہ وسلم یِمن ولی کاملن متعلق، یِمن باہوشن متعلق، یِمن نظر والٮ۪ن متعلق فرماوان، اتقوا، کھوٗژِو، ہٮ۪س تھٲیِو، فراست المؤمن، یِمن مومنن ہٕنٛزن نظرن، فإنه ينظر من نور الله، یِم چھِ وٕچھان خۄداے سٕنٛدِ نوٗرٕ سۭتۍ۔ چونکہ در خدمت حضرت عثمان رضی اللہ تعالیٰ عنہ اکھ صاحب دربارس اندر تشریف انان، مگر وتہِ منٛز آسان یِمن أکِس غیر محرم خاتوٗن کُن نظر پیمٕژ۔ یِمو آسان بدلٕے نیتہٕ ترٲومٕژ نظر۔ ییٚلہِ دربارس منٛز حٲضِر گٔے، عثمان غنی رضی اللہ تعالیٰ عنہ فرمووُکھ، فرمووُکھ، کیٛاہ سا، آز چھِ تِم تہِ دربارس منٛز آمٕتۍ، یِہنٛزو چشمو زنہٕ بدکٲری چھِ کٔرمٕژ، یِم زن چشمن منٛز بدکٲری ہٮ۪تھ چھِ یتھ دربارس منٛز۔ صاحب گوٚو کھڑا، عرض کوٚرُن، یا عثمان، نہ حض، وحی گٔے بنٛد، وحی ہُنٛد سلسلے گوٚو بنٛد۔ عثمان غنی رضی اللہ تعالیٰ عنہ چھُ فرماوان، اتقوا فراست المؤمن، مومنن ہٕنٛزن نظرن ٲسۍزیو کھوژان، کیازِ یِم چھِ وٕچھان خۄداے سٕنٛدِ نوٗرٕ سۭتۍ۔ اتہِ چھُنہٕ ژوٗرِ کِہیٖنۍ۔ بلکہ حضرت جنید بغدادی رحمت اللہ علیہ، تِہنٛدِس دربارس منٛز اکھ مجوسی اکھ یِوان، یونہِ آسان گٔنڈِتھ، سُہ اتھ پٮ۪ٹھ مسلمان چۄگہٕ لٲگِتھ، مسلمان لباس دِتھ، عمامہٕ لٲگِتھ، یِوان ظٲہری مسلمان شکل بنٲیِتھ، در خدمت جنید بغدادی رحمت اللہ علیہ عرض کران، یا جنید، تلہٕ حض مےٚ سمجھٲیِو ییٚمہِ حدیث مبارکُک مفہوم۔ حدیث پاک چھُ، اتقوا فراسة المؤمن۔ شان اولیاء جنید بغدادی رحمت اللہ علیہ تبسم فرماوان، تبسم فرماوان یِمن پٮ۪ٹھ۔ اتے چھِکھ فرماوان، تۄہہِ چھُوا امہِ حدیث پاکُک مفہوم سمجھُن؟ بوز، سمجھ۔ اس زنار کو نکال۔ کڑ سا یِم یونہِ نٮ۪بر۔ یِم چھِنا ژوٗرِ ہوت چۄگس تلہٕ۔ یِم کڑ سا نٮ۪بر۔ کفر کڑ پننہِ دِلہٕ منٛز نٮ۪بر۔ پر کلمہٕ، یِہوٚے چھُ امہِ حدیث پاکُک مفہوم۔ ژٕ زن تھایکھ ژوٗرِ، مگر ؤلین برونٛٹھ کنہِ چھُنہٕ ژوٗرِ روزان کینٛہہ۔ یِہوٚے گوٚو اتقوا فراسة المؤمن، فینظر من نور اللہ، پس یِم چھِ وٕچھان خۄدایہِ سٕنٛدِ نوٗرٕ سۭتۍ۔ پکھ برونٛہہ۔ بوز۔ پیٖرِ پیٖران شیخ مخدوم رحمت اللہ علیہ، مادر زاد ولی، ییٚلہِ بچہٕ آسان، لۄکٕٹۍ معصوم بچہٕ آسان، یِہنٛدِس بابہٕ صٲبس بابا عثمان، تِمن آسان واریاہ مال، واریاہ جبہٕ، واریاہ دولت۔ اتے یہِ جبہٕ رچھنہٕ خٲطرٕ آسان تِمو اکھ مزوٗر گرس اندر تھوٚمُت، ییٚمِس تواریٖخس منٛز لیکھِتھ ناو چھُ مہدِ چوپان۔ سُہ چھُ رچھان حضرت حمزہ رحمت اللہ علیہ، ییٚمِس أسۍ مقدم صٲب ونان چھِ، تٔمۍ سٕنٛدِس بابہٕ صٲبُن جبہٕ۔ جبہٕ رچھُن اکھ چھِرٕ برا گوٚو یا اکھ ژھاوٕلۍ بچہ گوٚو پلہٕ پٮ۪ٹھ بۄن، یہِ موٗد۔ مہدِ چوپان سونٛچان، واے ونے واپس گژھٕ، بابہٕ عثمان ما ڈانٹم، سُہ ما کرم عتاب۔ لہذا سُہ أمِس کھش نِوان کٔرِتھ، سنبھٲلِتھ انان۔ اتہِ چھُ آسان لنگر چالوٗ، اتھ لنگرس منٛز یہِ أمِس رنُن لاگان۔ اتے یِوان سون پیٖر أمِس مہدِ چوپانس، دپان چھُس، کیٛاہ گوٚوُے؟ ژٕ کیٛازِ کھیٛایہِ ہیکھ مسلمان مردار؟ دوٚپنس، ہے، ژٕے شُر چھُکھ، ژےٚ کتہِ چھے پتہ یہِ چھُ مردار؟ یے چھُ ذبح کوٚرمُت مےٚ، مورمُت، سنبھولمُت، شیرومُت، یہِ چھُ وۄنۍ یِمن دیُن۔ دوٚپنس، بوز، مےٚ نِش تھایکھا ژوٗرِ؟ پھلٲنۍ پلہٕ پٮ۪ٹھ گوٚوُے ڈُلہٕ، پتہٕ موٗد، پتہٕ گوٚوُے ژےٚ خطرات کہِ بابا عثمان ما ڈانٹم، ژےٚ کوٚرتس مٔرِتھ کھش تہٕ اوٚنُتھ۔ دپان پوہل مہدِ چوپان گوٚو نادم، أمۍ ہیٚژ معٲفی، دوٚپنس، پوٚز چھُ۔ وٕچھِو ؤلین ہٕنٛز شان، تٔمِس تہِ ٲبن پردٕ، ہُم تہِ بچٲیِن مردٕ کھٮ۪نہٕ نِش، مُردار کھٮ۪نہٕ نِش۔ أمۍ تُلہِ ہوٚکھِ لۄبڑ ترٛٲیِن سارنٕے خانن منٛز۔ یہاں تک کہ یہِ پیوٚو ترٛٲیِتھ ژھٕنُن، ہُمۍ سُنٛد عزت تہِ بچووُن، ہُم مومن تہِ بچٲیِن یہِ خۄد مردٕ کھٮ۪نہٕ نِش۔ أتھۍ ونان اتقوا فراسة المؤمن۔ فرماوان کہِ ییٚلہِ مومنن ہٕنٛدٮ۪ن ولی کاملن ہٕنٛدٮ۪ن دربارن منٛز ٲسِو یِوان، اتٮ۪ن ٲسۍزیو کران کٲم۔ یِم چھِو زٕ چیٖز۔ اگر کٲنٛسہِ عٲلمس برونٛہہ کُن گٔژھِو، مےٚ کوٚر گۄڈے عرض، علماء حضرات چھِ برونٛہہ کُن، اَسہِ پَزِ زبان سنبھٲلِتھ کَتھ کَرٕنۍ۔ کیٛازِ فرماوان، ییٚلہِ علماہن برٛونٛہہ کُن ٲسۍزیو گژھان، زبان چھٔلِتھ ٲسۍزیو گژھان۔ ییٚلہِ ولی کٲملن برٛونٛہہ کُن ٲسِو گژھان، دِل چھٔلِتھ ٲسۍزیو گژھان، کیٛازِ یِہٕنٛز نظر چھِ آسان دِلن پٮ۪ٹھ۔ یک زمانے صحبت با اولیاء، أسۍ آے ییٚمہِ نیتہٕ، ییٚمہِ ارادٕ، ییٚمِس ولی کٲمل سٕنٛدِس دربارس اندر کہِ دٮ۪و از أمۍ سٕنٛدے وساطتہٕ پروردگار سانٮ۪ن گۄنہن معاف کرِ، سانٮ۪ن عیبن پردٕ پوشی کرِ۔ اے مولا، سون یوتن یُن کر قبول، مولا، سون یوتن یُن قبول۔ پروردگار عالمینا، یِمو سوال دعا کوٚرمُت، تِہنٛدۍ نیک حاجات روا، تِہنٛدۍ نیک مطالبات روا۔ مولا، یِمو ییٚمہِ کانفرنس خٲطرٕ، ییٚمِس ولی کٲمل سٕنٛدِ ییٚمہِ دۄہ خٲطرٕ تقدو کٔر، سخنے قدمے درہمے، مولا، یہِ کرُکھ قبول۔ مولا، پننہِ دربار پر کرُکھ قبول۔ مولا، اجر عظیم کرُکھ عطا۔ یتھ جماعتس سان، یِم یوتن یِوان روزن تِمن سان۔ پروردگار عالمینا، سون عاقبت کر جان۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ جزاکم اللہ خیر۔ چھُ صوفی مالک مختار اعظم، صوفی گوٚو سید نجم الدین بغدادی رحمۃ اللہ، أمۍ سٕے متعلق ونان رجب حامد رحمۃ اللہ، سوترِ یُس روزن وول اوس۔ کیٛاہ ونان؟ بہترین کلام۔ دپان چھُ صوفی مالک مختار اعظم، چھُ صوفی وارث دربار اعظم۔ ونُن صوفی، سُنُن صوفی چھُ در دل، کھنُن صوفی، بنُن صوفی چھُ مشکل، ننُن صوفی یِہوٚے زانُن دۄن عالمن۔ چھُ صوفی جامہٕ لٲگِتھ پانہٕ ہر جایہِ، چھُ صوفی رجب حامد ہوٗتُ اللہ، چھُ صوفی رِنٛد مٔرۍ مٔرۍ زِندٕ ہر دم، چھُ صوفی مالک مختار اعظم۔ تو بہرحال، نگاہ ولی میں وہ تاثیر دیکھی، ہزاروں کی تقدیر بدلتی دیکھی۔ دپان ییٚمِس سٲد صٲبنٮ۪ن چشمن منٛز ہسا وُچھ مےٚ یُتھ تٲثیٖر۔ شٲعر ونان، ییٚلہِ ژٕ حد بدی کتاب ولی خدایس متعلق پرکھ، أمۍ سٕنٛز شان، أمۍ سٕنٛز عظمت، أمۍ سُنٛد تھزر، أمۍ سُنٛد بجر، اتہِ چھُ شٲعرن آسان تمامُک نچوڑ کوٚڑمُت، پتہٕ ووٚنمُت پننِس أکِس شعرس اندر۔ کتھ منٛز؟ دوٚپُن، نگاہ ولی میں وہ تاثیر دیکھی، سٲد صٲبنٮ۪ن چشمن منٛز وُچھ مےٚ یُتھ تٲثیٖر۔ کیُتھ؟ دوٚپُن، ہزاروں کی تقدیر بدلتی دیکھی، ساسہٕ بٔدٕے لُکھ ٲے یتھ دربارس منٛز، یِمن ہُنٛد تقدیٖر بدلیو۔ نگاہ مرد مومن سے بدل جاتے ہیں تقدیریں، اگر ہو ذوق یقیں تو کٹ جاتے ہیں زنجیریں۔ مگر اتھ چھُ سٲرسٕے لگان یقیٖن۔ کیٛاہ لگان؟ ییٚمِس نفرس نہٕ یقیٖنٕے آسہِ، اگر یہِ نفر تُلہون، پتہٕ تھاوُن سٲد صٲبنِس روضس نِش، گنٛڈ تہِ تھاووس کٔرِتھ، مگر أمِس اوس نہٕ یقیٖن، أمِس شخصس ہیٚکہِ نہٕ اتھ دربارس منٛز میٖلِتھ۔ ییٚمِس نفرس یقیٖن آسہِ، اگر یہِ ہوٚتھن آسہِ نیٚبرٕ کنی، پتہٕ ترٛایہِ أمِس کُن محبتٕچی یوت نظر، پتہٕ کرٮ۪س أنٛدٕرۍ دِلس منٛز، گژھٮ۪س خیالٕے یوت، آگس کُن پھیرِ یوت، یہِ شخص چھُ گژھان رستگار۔ یہِ شخص چھُ گژھان رستگار۔ ولی چھُنہٕ عام نفر آسان، یہِ گوٚو ذہنس منٛز تھاوُن۔ ولی، أمِس چھِ ولایت آسان میلیمٕژ۔ ژٕ تہٕ بہٕ چھِ عام نفر، ژٕ تہٕ بہٕ چھِ، ژےٚ تہٕ مےٚ چھِ حد بدی خٲمی تہٕ نقص، مگر ولی چھُ سُہ آسان، أمِس چھُ یہِ منصب یِوان عطا کرنہٕ از طرفِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ کانٛہہ ولی چھُ آسان مادر زاد ولی، کانٛہہ ولی چھُ محنتہٕ سۭتۍ بنان ولی۔ تہٕ بہرحال تُہۍ بوٗزِو علماء کرامن نِش وقتہٕ وقتہٕ یِمن ہٕنٛز شان، عظمت، قدر، تھزر، بجر، کوتاہ چھُ یِمن پاک بازن۔ چونکہ اَسہِ چھُ نظمس تحت پٮ۪وان پکُن، واریاہ نعت خوان چھِ، سارنٕے دِمو وقتہٕ وقتہٕ موقعہٕ تہِ، کٕہٕنۍ تمبلہِ نہٕ، ییٚمِس ییٚمہِ ساتہٕ موقعہٕ میلہِ سُہ پرِ انشاءاللہ تمہِ ساتہٕ۔ فی الحال چھُ اَسہِ ٹایم ٹیبل بنٲیِتھ کٔمِس کمہِ ساتہٕ چھُ پروگرام۔ وٕنکٮ۪ن چھُس بہٕ، اَسہِ چھُ خطیب من مکرم مولانا منظور احمد سعیدی صٲب تہِ، یِمو تہِ چھُ تشریف اوٚنمُت، تہٕ أمِس برونٛٹھ نعتِ شریف خٲطرٕ دِمہٕ بہٕ 5 منٹ محترم فرقان صٲبس، یِم یِن برونٛٹھ کُن۔ یِم پرن نعتِ شریف 5 منٹن منٛز، زیادٕ وقت نِن نہٕ یِم کینٛہہ، ژھوٚٹُے پرن یِم 5 منٹن منٛز۔ امہِ پتہٕ دِمو أسۍ بلا تاخیر دعوت مکرم مولانا منظور احمد سعیدی صٲبس تہٕ محترم فرقان، فرقان صٲب۔ أعوذ بالله من الشيطان.